بسم اللہ الرحمن الرحیم وبہ نستعین۔ دوٚیِم نُقطہٕ، اَسہِ پَزِ پننِس پانَس سام ہیٚنۍ، فِکر کَرٕنۍ۔ ماہ رمضان مبارک، یہِ مبارک رٮ۪تھ، اَمہِ چٮ۪ن یِمن مبارک گرٮ۪ن منٛز پَزِ اکھ گٔر اَسہِ تھاوٕنۍ فِکر کرنہٕ خٲطرٕ، پننِس پانَس سام ہٮ۪نہٕ خٲطرٕ۔ افضل العبادت الفکر، یعنی ساروی کھۄتہٕ کھٔسِتھ عبادت چھےٚ فِکر کَرٕنۍ، پننِس وجوٗدس پٮ۪ٹھ، پننِس پانس پٮ۪ٹھ فِکر کَرٕنۍ، اَسہِ کیٛاہ چھُ خۄدایس سۭتۍ رٲبطہٕ، اتھ پٮ۪ٹھ فِکر کَرٕنۍ، خلوت کَرٕنۍ خۄدایس سۭتۍ، معرفت کِس تتھ آگرِس تام واتُن۔ اُمید چھےٚ انشاءاللہ حضرت آیت اللہ سٕنٛدِس یتھ نۄقطس پٮ۪ٹھ عمل کٔرِتھ واتو أسۍ معرفت کِس تتھ آگرِس تام۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ کیٛاہ چھُ خۄدایس سۭتۍ رٲبطہٕ، اتھ پٮ۪ٹھ فِکر کَرٕنۍ، خلوت کَرٕنۍ خۄدایس سۭتۍ، معرفت کِس تتھ آگرِس تام واتُن۔ صبحُک گاش۔